ونان مےٚ چھِ گژھُن نٮ۪ماز تُہۍ وٕچھِو یہِ ویٖڈیو اینٛدَس تام حظ مسجِد منٛز ہا نٮ۪ماز گژھِ کھا نٮ۪ماز گژھِ کھا نٮ۪ماز مسجِد منٛز پَرِ کھا مسجِد منٛز پَرِ کھا نٮ۪ماز ہاو مولیس پٔتۍ کِنِو اَسہِ مۄکلو اَسہِ مۄکلو تیٚلہِ نٮ۪ماز پٔرِتھ ژٕ اوسُکھ نہ شۄنٛگِتھ ژٕ شۄنٛگِتھ اوسُکھ تَمہِ ساتہٕ اَسہِ مۄکلو نٮ۪ماز وۄنۍ پَرو أسۍ ییٚتھٕے مام صاحب تہٕ بہٕ وۄنۍ پَرن ژٕ تہٕ بہٕ وَلہٕ بہٕ کَرٕ اِمامَس تہٕ پَر ٹھیٖک چھا نٮ۪ماز مۄکلووُکھ تُل وۄنۍ خۄداے دَ معٲفی دَپ خۄدایَس معٲفی دوستو کیا آپ کو پتا ہے کہ آپ ہی کی وجہ سے 2019 سے ہم ضرورت مند اور یتیم بچوں کی مدد کرتے ہیں اور اگر آپ جاننا چاہتے ہیں یہ کیسے ہو رہا ہے تو اوپر اس ویڈیو پہ کلک کیجئے اور جانیے کہ یہ نیک کام آپ کی وجہ سے کیسے ہو رہا ہے شکریہ دوستو